کشمیر نیوز میں ایک بار پھر آپ کا استقبال ہے۔ کشمیری زبان کو فروغ دینے اور اس کی حفاظت کے علاوہ خواتین کی جانب سے کشمیری زبان کو زندہ رکھنے کے اہم رول کو لے کر ایک روزہ کانفرنس کا انعقاد کیا گیا۔ کانفرنس کا انعقاد ادبی تنظیم ادارہ تحقیق و ادب جموں کشمیر نے ڈگری کالج ہندواڑہ کے اشتراک سے کیا تھا۔ کانفرنس کا عنوان کٲشِر زبان و ادبس خاتوٗنن ہٕنٛدِ رکھا گیا تھا۔ کانفرنس کی سربراہی معروف قانون داں جسٹس بشیر احمد کرمانی نے کی۔ محمد امین بٹ، صدر ادبی مرکز کمراز، رخسانہ جبین، سابق ڈائریکٹر ریڈیو کشمیر، پروفیسر شفقت الطاف، شبنم تلگامی، ادارہ تحقیق و ادب جموں کشمیر کے صدر فاروق شاہین، فریدہ شوق، جاوید اقبال، ماروی، رتبہ قریشی سمیت دیگر اہم شخصیات یہاں موجود تھیں۔ اس موقع پر مقررین نے کشمیری زبان کے تحفظ پر زور دیا تاکہ زبان کے ساتھ ساتھ ہم اپنی شناخت کو بچا سکیں۔ اس موقع پر خواتین کے رول کی سراہنا کی گئی۔ کانفرنس میں سابق ڈائریکٹر ریڈیو کشمیر رخسانہ جبین کو اعزاز سے نوازا گیا اور دو کتابوں کی رسم رونمائی انجام دی گئی، جس میں نیلوفر خان کی کتاب اور ڈاکٹر رہبر بلال کی کتاب الہلال شامل رہی۔ ان کتابوں پر ترنم شاہین اور محمد عبداللہ ڈولوی پورہ نے عمدہ تبصرے پیش کیے۔ مجھے لگتا ہے کہ اگر کسی قوم کو غلام بنانا ہو تو پہلے اس کی زبان چھینی جاتی ہے، اور اگر ہمیں اپنی شناخت کو قائم دائم رکھنا ہے، کیونکہ یہ ہماری شناخت ہے، کسی بھی قوم کی اپنی زبان اس کی شناخت ہوتی ہے۔ تو میرے خیال میں جو کشمیری زبان ہے، اس کو ہمیں فروغ دینا ہے۔ اس کانفرنس میں زیادہ تر خواتین نے شرکت کی۔ اس کانفرنس کی خاص بات یہی تھی کہ ادارے کا سب سے بڑا پریسٹیجس جو ایوارڈ تھا، اس کا ہم نے نام رکھا ہے نشان کشمیر۔ نشان کشمیر 2022، یہ ہم نے کشمیری، اردو اور فارسی زبان کی معروف شاعرہ، سابقہ ڈائریکٹر ریڈیو کشمیر، محترمہ رخسانہ جبین صاحبہ کو عطا کیا۔ باقٕے زبٲنۍ تہِ أسۍ وَنو نہٕ کہِ سُہ گژھِ نہٕ پَتہٕ کوٚل بَنُن بیٚیِس سوسایٹی منٛز، یعنی اُردو بولَن والٮ۪ن منٛز، انگریزی بولَن والٮ۪ن منٛز، ییٚمہِ وِزِ سون بَچہِ گژھِ، تَمہِ وِزِ گژھِ نہٕ سُہ کوٚل تہِ باسُن۔ مگر تَمہِ کھۄتہٕ شرم ہٕنٛز کَتھ چھےٚ، اگر تٔمِس کٲشُر تَگہِ نہٕ بولُن، کٲشُر ٲسِتھ یا کُنہِ تہِ زبٲنۍ ہُنٛد، کانٛہہ ڈوٗگرٕ چھُ، سُہ اگر نہٕ ڈوگری ہیٚکہِ بوٗلِتھ، پنجٲبۍ چھُ، پنجٲبۍ زبان اگر نہٕ پننٮ۪ن پنجٲبۍ باین سۭتۍ ہیٚکہِ بوٗلِتھ، کَلہٕ تھوٚد تُلِتھ پَزِ وَنُن، بہٕ چھُس کٲشُر، میٛٲنۍ چھےٚ ماجہِ زٮ۪و کٲشِر۔ میسیج یِہوٚے کہِ اگر زَن کانٛہہ کٲشُر چھُ، تٔمِس پَزِ فخرٕ سان وَنُن، بہٕ چھُس کٲشُر۔ تٔمِس پَزِ فخرٕ سان بولُن، مےٚ چھِ سُہ باغہِ بٔرٕژ زبان، مےٚ چھِ سُہ زبان یُس زَن میٖٹھ تہٕ مٔدٕر چھُ، یَتھ نہٕ نعم البدل چھُ، یَتھ نہٕ ٹرانسلیشن چھُ باقین زبانن منٛز تہِ کینٛژن کینٛہہ۔ ییٚلہِ زَن وَنان أسۍ، ہے، بہٕ وَندَے زُو، بہٕ لَگَے بَلاے، یُتھ یہِ مطلب الفاظ ییٚمہِ ساتہٕ موج پنٛنِس بَچَس وَنان چھِ، تہٕ سُہ چھُ تَمہِ ساتہٕ بہرحال اگر سُہ انگریزی پٲٹھۍ آسہِ کَتھ کَران یا تٔمِس بَچَس سۭتۍ اُردو پٲٹھۍ یا بیٚیہِ تہِ کُنہِ لینٛگویج منٛز کَتھ آسہِ کَران، مگر تَمہِ ساتہٕ چھُ بہرحال سُہ تٔمِس یُس زَن ماجہِ ہُنٛد ممتا چھُ، سُہ چھُ تٔمِس پننہِ کٲشِر زبانہِ منٛزٕے دِوان۔ جو ہمارا تہذیبی سرمایہ ہے، جو ہماری ثقافتی پہچان ہے، وہ زبان کے بغیر نہیں ہو سکتی۔ اور کشمیری زبان جو ہے، اس کے ساتھ جو ہماری صدیوں کی ایک روایت جڑی ہوئی ہے، اگر ہم للعارفہ سے لے کے شروع کریں، حضرت شیخ العالم سے لے کے شروع کریں، عصر حاضر تک جو ہمارے شعراء کرام نے، جو ہمارے صوفی شاعروں نے ہمارے یہاں جو اخلاقی اقدار کی آبیاری۔ ضلع بارہمولہ کے تحصیل ہیڈکوارٹر سوپور کی بار ایسوسی ایشن